السلام علیکم ورحمۃ اللہ۔ مفتی صاحب، میرا سوال یہ ہے کہ رنگ دوا چھکُن چھُ حض جٲیز کِنہٕ نہ؟ اَتھ بارَس منٛز ؤنِو حض، کیٛاہ یہِ ہٮ۪کو حض أسۍ ترٛیلَن رنگ دوا چھٔکِتھ کِنہٕ نہ؟ اَتھ بارَس منٛز تۄہہِ یاد حض کہِ رنگ دوا چھکُن چھُ بالکل جٲیز کہِ نبی پاک صلی اللہ علیہ وسلم فرموو، "من غشنا فلیس منا"، یُس کٲنٛسہِ دھوکہٕ دی، سُہ ہسا چھُنہٕ میون اُمتی کِہیٖنۍ۔ یعنی تُہۍ چھُو ترٛیلَن رنگ دوا چھکان تَمہِ سۭتۍ، تاکہِ یہِ باسہِ یُس تَتھ اَندَر ٲب چھِ یا چھُنہٕ سُہ آسان تیار گوٚمُت تِتھ کٔنۍ کِہیٖنۍ۔ دھوکہٕ دِنہٕ خٲطرٕ چھُو تُہۍ رنگ دوا چھکان، یہِ چھُنہٕ بالکل تہِ جٲیز کینٛہہ۔ نبی پاک صلی اللہ علیہ وسلم فرموو، یُس دھوکہٕ دی، سُہ چھُنہٕ میون اُمتی کِہیٖنۍ حض۔ حالانکہ نبی پاک صلی اللہ علیہ وسلم احادیث منٛز، نبی پاک صلی اللہ علیہ وسلم بازر گژھان اور بازرَس منٛز اگر کٲنٛسہِ نفرَن اوس آسان کانٛہہ پھل وَنان، اَکھ صحابی اوس، تٔمۍ اوس تھوٚومُت، تِم ٲسۍ کٕنان کھٔزٕر حض، پٮ۪ٹھٕ کِنۍ ٲسِکھ تھٲومٕتۍ خۄشِک، تَلہٕ أدٕر۔ نبی پاک صلی اللہ علیہ وسلم کھوٗل تَلہٕ، وُچھُن أدٕر، ووٚنُس، "یہِ کیٛاہ چھُ؟" ووٚن، "یا رسول، یِم حض چھِ أدٕر۔" نبیَن فرموو، "پٮ۪ٹھ تھٲیِو تِم چیٖز یَتھ چیٖزَس منٛز ٲب آسہِ، تاکہِ یُس ہٮ۪نہٕ وول آسہِ، تٔمِس لَگہِ پَتہ کہِ اَتھ مالَس منٛز کیٛاہ ٲب چھِ۔" تہٕ نبی سُنٛد چھُ حُکُم یِہوٚے کہِ یُس تہِ چیٖز آسہِ، تَتھ گژھِ اِنسان ٲب تہِ وَنُن اور اَچھٲے تہِ وَنُن۔ یہِ نہٕ کِہیٖنۍ کہِ ٲب تھوٚو ژوٗرِ، پٮ۪ٹھ چھُ رنگ دوا چھٔکِتھ، تاکہِ لَگہِ پَتہ اَصٕل چھُ، تہٕ یہِ چھُ دھوکہٕ حض، اَمہِ نِش گژھِ پرہیز کَرُن۔ مفتی صاحب، میرا سوال ہے، دجال کب آئے گا اور دجال کون ہے؟ میرا نام مدثر تانترے ہے۔ اَتھ بارَس منٛز بوٗزِو حض، دجال چھِ اِنسان حض، اور أمۍ سٕنٛدِ بارَس منٛز تفصیٖلات ہیٚکِو تُہۍ وٕچھِتھ حض، کِتابَن منٛز چھِ، اور سُہ چھُ واریاہ تفصیٖلی موضوٗع حض۔ اور بیٚیہِ یہِ ہسا عیٖسیٰ علیہ السلام نزوٗل گژھنہٕ برٛونٛہہ کینٛہہ کال یی دجال حض۔ مفتی صاحب، میرا سوال یہ ہے کہ جسم پر قرآنی کلمہ لکھ سکتے ہیں یا نہیں؟ ہم نے ایک ویڈیو دیکھا جس میں ایک پیر صاحب نے کسی کے جسم پر قرآنی آیت لکھی تھی۔ آپ بتائیے، کیا یہ صحیح عمل ہے یا نہیں؟ اس کی وضاحت فرمائیں۔ اَتھ بارَس منٛز تھٲیِو یاد حض کہِ قرآنی آیت جسم پٮ۪ٹھ لیکھٕنۍ، یہِ چھِ شریعتَس منٛز جٲیز کِہیٖنۍ حض، اَمہِ نِش گژھِ پرہیز کَرُن حض۔ اَسہِ تہِ وٕچھ سُہ، تِم کلمات ٲسۍ لیکھمٕتۍ تٔمِس یٔڈ پٮ۪ٹھ حض، یہِ چھُ بالکل بدتریٖن عمل حض، اَتھ نِش گژھِ پرہیز کَرُن حض۔ قرآن چہِ آیت کلمات برکت چھِ گژھان پرنہٕ سۭتۍ حض۔ یہِ نہٕ کِہیٖنۍ کہِ وۄنۍ روٗزِو تُہۍ مۄہر بنٲیِتھ، روٗزِو تُہۍ چِپکاوان اِنسان جسمَس پٮ۪ٹھ حض، پَتہٕ تٔمِچ توہیٖن کَرٕنۍ، بے ادبی کَرٕنۍ حض، یہِ چھِ واریاہ غلط عمل حض۔ بیٚیہِ گژھِ نہٕ یِتھٮ۪ن افراد نِش گژھنُے کِہیٖنۍ، یِم جٲہِل آسَن دیٖن نِش تہِ، سورُے کینٛہہ، تِمَن چھُنہٕ آسان پَتہٕے کِہیٖنۍ حض، اور تِم چھِ بَس تھوٚومُت بَنٲیِتھ مۄہر یا آیت الکرسی کینٛہہ تہِ، پَتہٕ چِپکاوان اِنسان، کھۄرَس چِپکاوان، زَنٛگہِ چِپکاوان، یٔڈ چِپکاوان حض، اَمہِ نِش گژھِ پرہیز کَرُن۔ اور یِتھٮ۪ن نفرَن گژھِ نہٕ گژھُن تہِ کِہیٖنۍ حض۔ تو مفتی صاحب، میرا سوال یہ ہے کہ میں قرآن بھی پڑھتا ہوں، نماز بھی پڑھتا ہوں، دعائیں بھی کرتا ہوں، پھر بھی جب میں غسل کرتا ہوں، مجھ پر شیطان سوار ہوتا ہے اور میں پھر توبہ کرتا ہوں، میں کیا کروں؟ اَتھ بارَس منٛز گوٚو یہِ تھاوُن حض کہِ اِنسان گژھِ توبہٕ کَرُن اور پُختہٕ اِرادٕ کَرُن، بہٕ کَرٕ نہٕ یہِ گۄناہ کِہیٖنۍ حض۔ بیٚیہِ گژھِ اِنسان کُنہِ چیٖزٕ سۭتۍ بِزی روزُن حض۔ بیٚیہِ گژھِ سونٛچُن کہِ اگر بہٕ یہِ گۄناہ چھُس کَران، اَمِکۍ کیٛاہ کیٛاہ نۄقصانات چھِ مےٚ، اور واقعی طور پر اَمِکۍ چھِ نۄقصانات حض۔ پَتہٕ پیٚیو پَشتاوُن، بہتر چھُ اَمہِ گۄناہ نِش رُکِو تُہۍ حض اور پرہیز کٔرِو حض اور یوٗت تیوٗت کوٗشِش کٔرِو کیٛاہ نہ یہِ بِزی روزنٕچ حض، اور بیٚیہِ کٔرِو سۭتۍ یہِ کہِ رۄبَس روٗزِو منٛگان کہِ رۄبا اَمہِ گۄناہ نِش دِ مےٚ نجات حض۔ رۄب سٕنٛز عبادت یوٗت زیادٕ کٔرِو، تیوٗت رُکِو تُہۍ اَمہِ گۄناہ نِش حض۔